علیکم، خٲر مقدم چھُ تۄہہِ بیٚیِس ویٖڈیوَس منٛز۔ أزکِس ویٖڈیوَس منٛز چھِ اَسہِ کٔشیٖرِ ہٕنٛز مشہوٗر کامیڈینَس دعوت دِژمٕژ، ییٚمۍ سُنٛد ناو چھُ رئیس محی الدین۔ یِتھ کٔنۍ زَن تۄہہِ پَیی آسِوٕ، گاندربلَس ترٛووُکھ یَوٕ 4G یَلہٕ۔ وۄنۍ پرٛژھو أسۍ رئیس محی الدینَس، باقیَن ڈِسٹرکَن مُتعلِق کیٛاہ چھِو تُہۍ وَنان؟ کیٛاہ باقیَن ڈِسٹرکَن گژھِ 4G یَلہٕ؟ تٔمۍ سُنٛد وَنُن کیٛاہ اوس، یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ تی۔ اگر یہِ ویٖڈیو پَسنٛد آو، ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو کمنٹ، بیٚیہِ کٔرۍزیو یہِ چینل ضروٗر سبسکرایب۔ مہربٲنی کٔرِتھ کٔرۍزیو وۄنۍ سبسکرایب۔ شُکریہ۔ بہٕ چھُس دَپان، کۭتیٛاہ خۄش نصیٖب چھِ تِم لُکھ، یِم زَن گاندربلَس منٛز روزان چھِ، کیٛازِکہِ تۄہہِ چھُ 4G چلان، اَسہِ چھُ 2G یَپٲرۍ چلان۔ گاندربلٕکۍ لُکھ، یِم گٔے وٕنکیٚس عزتہٕ وٲلۍ لُکھ، کیٛازِ یِم چھِ 4G وٲلۍ لُکھ، یِم چھِ فاسٹ لُکھ، ڈاوُن لوڈ وٲلۍ لُکھ۔ أسۍ گٔے 2G وٲلۍ، بفرنگ وٲلۍ، اس لیے ندامتس منٛز کرو کتھ۔ چلیے، اچھی بات ہے، گاندربل والوں کو کم سے کم یہ، ان کے اسٹوڈنٹس کو، وہاں کے لوگوں کو یہ سہولیت تو ملی۔ چلیے، ہمیں بھی ملے گی، پرواے نہٕ کینٛہہ۔ بہٕ چھُس ونان، ؤری ہٮ۪کو أسۍ تہِ وٕنہِ کٔڑِتھ، مگر یہِ اوسُم ذہنس منٛز ایکچولی آو مےٚ کہِ 4G services گژھِ جلدی پٲٹھۍ سارنٕے ڈسٹرکٹن منٛز تہِ گژھنہِ رِسٹور۔ بہٕ اوسُس پننہِ جایہِ سونٛچان کہِ اگر تۄہہِ آسہِ سارنٕے رشیٖد حافظ صٲبُن سُہ کلام بوٗزمُت، وَلہٕ ویٚسۍ تَرو أسۍ ناوِ عیٖدِ قۄربان ہیاے۔ تہٕ یہِ ترنم اوسُم، یہِ طرز اوسُم کنس منٛز وزان، تہٕ مےٚ سوٗنٛچ لٲنہٕ زٕ ترٛےٚ لیکھٕ ہا بہٕ، اس لیے چھُم یوکُن وٕچھُن، یہِ چھُم جناب کاپی پٮ۪ٹھ اَتٮ۪تھ لیکھِتھ، گاندربلس منٛز 4G۔ I hope آپ کو پسند آئے گا۔ وَلہٕ ویٚسۍ گژھو یارٕ بل، 4G چلان چھُ گاندربل۔ وَلہٕ ویٚسۍ گژھو یارٕ بل، 4G چلان چھُ گاندربل۔ باقین لُکن کوٚر یِمو ژھل، 4G چلان چھُ گاندربل۔ أسۍ ٲسۍ نہ فیٖس بران، أسۍ ٲسۍ نہ رِچارٕج کران، وٕنہِ تہِ چھِ بران أسۍ۔ أسۍ ٲسۍ نہ فیٖس بران، أسۍ ٲسۍ نہ رِچارٕج کران۔ یِمن چھُ کاڑٮ۪ن مل، 4G چلان گاندربل۔ یِمن ہا چھُ کاڑٮ۪ن مل، 4G چلان گاندربل۔ یِمن چھُ سون ہٲبتھ، اَسہِ تہِ چھُ یِہُنٛد ہٲبتھ۔ توے چھِنہ ٹرایل۔ یِمن چھُ سون ہٲبتھ، اَسہِ تہِ چھُ یِہُنٛد ہٲبتھ۔ مگر توتہِ چھِ أسی تل، 4G چلان گاندربل۔ توتہِ چھُ کٲشرُے تل، 4G چلان گاندربل۔ مےٚ چھُ وۄمید زِ تۄہہِ آسہِ ویٖڈیو واریاہ پسنٛد آمُت۔ اگر یہِ ویٖڈیو پسنٛد آو، ویٖڈیو کٔرِو لایک، بیٚیہِ کٔرِو کمنٹ، بیٚیہِ دوٚیِم پارٹ وٕچھنہٕ خٲطرٕ کٔرِو چینل ضروٗر سبسکرایب۔ شُکریہ۔